پیارے بچو، السلام علیکم۔ ٲٹھمہِ جمٲژ ہٕنٛدۍ بچہٕ کَڑَن پنٕنۍ کٲشِر کِتاب۔ اَتھ چھِ اَسہِ سوال آز کَرٕنۍ۔ ٹاپِک اوس اَتھ، اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ اَن گوٚو خُراک، وَن گوٚو جنٛگُل۔ دَپان، اَن ییٚلہِ خُراک پوشہِ اَسہِ تیٚلہِ ییٚلہِ جنٛگُل آسہِ۔ گۄڈنیُک سوال چھُس، وَنو منٛز کُس کُس فٲیدٕ دِنہٕ وول چیٖز چھُ اَسہِ حٲصِل سَپدان؟ دَپان، جنٛگلہٕ منٛز کُس کُس فٲیدٕ دِنہٕ وول چیٖز چھُ اَسہِ حٲصِل گژھان؟ وَن چھِ سون بوٚڑ عزت۔ اَتھ چھِ مکان، اَتہِ چھِ مکان، کٔدل، ہاوُس بوٹ تہٕ زٔمیٖندٲری ہُنٛد سامان بَناونہٕ خٲطرٕ لٔکٕر پاتھان۔ وَن چھِ زالان تہٕ یاف تھاوان، کاغذ کُلۍ مُہیا کران۔ دَپان، وَن چھُ سون عزت، بوٚڑ عزت۔ اَتہِ چھِ اَسہِ مکان، أسۍ چھِ اَنان لٔکٕر، بَناوان چھِ مکان، چھِ بَناوان کٔدٕل، چھِ بَناوان ہاوُس بوٹ، گٔے ناوٕ چھِ بَناوان، زٔمیٖندٲری ہٕنٛدِ خٲطرٕ تہِ چھِ سامان بَناوان، کیٛازِکہِ وَنَن منٛز چھِ پرٛٮ۪تھ کینٛہہ حٲصِل گژھان۔ کاغذ کُلۍ تہِ چھِ تَتہِ مُہیا کران، مگر تِم کَتہِ چھِ نیران؟ جنٛگلہٕ منٛزٕ۔ دوٚیِم سوال، پٲداوار دِنہٕ وول زٔمیٖنُک پیٚٹھِم تَہہ کیٛازِ گژھِ بچاوُن ضروٗری؟ دَپان، ییٚلہِ پٲداوار وَوُن آسہِ اَسہِ، بیول آسہِ وَوُن، زٔمیٖنُک پیٚٹھِم تَہہ گژھِ بچاوُن چھُ ضروٗری، کیٛازِکہِ سُہ چھُ آسان مَس۔ اَتھ منٛز چھِ بیول زوٚوراونٕچ تہٕ فصل وۄپداونٕچ صلٲحیت آسان۔ اَتھ منٛز چھُ بیول زوٚوراوان تہٕ وۄپداوان۔ صلٲحیت گوٚو مطلب، یہِ ہیٚکہِ کھٔسِتھ، ہیٚکہِ اَمہِ منٛز بیول۔ پَتہٕ چھُ بیٛاکھ سوال، زٔمیٖن رَڑٕ گژھنہٕ نِش بچاونہٕ خٲطرٕ کیٛاہ پَزِ اَسہِ کَرُن؟ دَپان، یُس زٔمیٖن رَڑٕ چھِ گژھان، اَسہِ کیٛاہ پَزِ تَمہِ خٲطرٕ کَرُن؟ وَن چھِ اَن دِوان، وَن چھِ خُراک، جنٛگُل تہِ چھِ دِوان، لٔکٕر تہِ چھِ دِوان، خُراک تہِ چھِ دِوان۔ یِم چھِ زٔمیٖنُک رَڑٕ گژھنہٕ نِش بچاونہٕ، تَوَے پَزِ اَسہِ کُلۍ زیادٕ کھۄتہٕ زیادٕ نوٚوراوٕنۍ۔ دَپان، یِم چھِ زٔمیٖنَس رَڑٕ گژھنہٕ نِش بچاوان۔ یہِ چھُ سون، اَتھ منٛز چھِ أسۍ کُلۍ نوٚوراونٕچ زیادٕ کھۄتہٕ زیادٕ کوٗشِش کران۔ وَن کِتھ کٔنۍ چھِ سٔہلابُک زور کم کرنَس منٛز مدد کران؟ جواب چھُس، وَنَن ہٕنٛدۍ گٔنۍ باڑ دار تہٕ مُلہٕ دار کُلۍ چھِ سٔہلابُک زور کم کرنَس منٛز مدد کران۔ رُدٕ وٲنۍ چھِ وَنو مٔنٛزۍ آستہٕ آستہٕ پاتھلِس کُن وَسان، تِکیٛازِ کُلۍ گَنٮ۪ر تہٕ موٗل چھِنہٕ اَتھ زورٕ سان بۄن بۄن وَسنہٕ دِوان۔ دَپان، یہِ ہسا چھِ وَنَس منٛز کیٛازِ چھِ سٔہلابُک زور کم گژھان جنٛگلَن منٛز؟ دَپان، وَنَن ہُنٛد گٔنۍ باڑ، یِم گٔنۍ کُلۍ چھِ آسان، واریاہ مُلہٕ دار کُلۍ چھِ آسان، تِم چھِ سٔہلابُک زور کم کرنَس منٛز مدد کران۔ رُدٕ وٲنۍ ییٚلہِ وَنَن منٛز چھِ وَسان، سُہ چھُ آستہٕ آستہٕ پاتھلِس کُن، پٕلینَس کُن چھُ وَسان، تِکیٛازِ کُلۍ گَنٮ۪ر تہٕ موٗل چھِنہٕ اَتھ زورٕ سان بۄن بۄن وَسنہٕ دِوان۔ دَپان، ییٚلہِ کُل گَنٮ۪ر آسہِ، تِم چھِنہٕ زورٕ سان دِوان اَتھ سُہ روٗدَس بۄن وَسنہٕ کِہیٖنۍ۔ پَتہٕ چھُ بیٛاکھ سوال، سبٕز پَنہٕ ؤتھرٕ کیٛازِ چھِ نوزُک لیبارٹری ہٕنٛز لیبارٹری دِوان چھِ یہِ دِوان، وَنان، اکھ اکھ سبٕز پَنہٕ ؤتھٕر چھِ اکھ اکھ تھدِ پایِچ نوزُک لیبارٹری، تِکیٛازِ یِم چھِ آکسیجن پٲدٕ کران۔ بیٛاکھ سوال، اگر وَنَن منٛز سٲری کُلۍ ژَٹنہٕ یِن، تیٚلہِ کیٛاہ سَپدِ؟ جواب چھُس، اگر سٲری کُلۍ ژَٹنہٕ یِن، اِنسان ہیٚکہِ نہٕ زِندٕ روٗزِتھ، تِکیٛازِ کُلۍ چھِ سبٕز پَنہٕ ؤتھرَن ہٕنٛدۍ ذٔریعہٕ کاربن ڈاے آکسایڈ پانَس اندر شرٛپراوان تہِ آکسیجن واپس ترٛاوان۔ اِنسان تہٕ بیٚیہِ واریاہ زُو زٲژ چھِ آکسیجن گیس سۭتۍ زِندٕ۔ آز پَرو یُتُے، باقٕے وَسَلام۔